السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو دوستو، راتھ پریو اسہِ تختی نمبر 19، از پرو تختی نمبر 20 أسۍ، تشدید بعد حروف مدہ۔ اگر حروف مد کے بعد تشدید آیہِ تہٕ أسۍ کِتھ کٔنۍ چھِ أسۍ پران، تھٲیتو دھیان۔ غیر المغضوب علیہم ولا الضال، یہِ چھُ حروف مد، اور امہِ پتہٕ چھِ یِوان تشدید۔ غیر المغضوب علیہم ولا الضالین۔ ٹھیٖک چھا؟ یعنی یُس یہِ حروف مد چھُ، یہِ چھُ رلاوان أسۍ کتھ سۭتۍ پتہٕ؟ لامس سۭتۍ، یعنی یُس تشدید والا حروف چھُ أتھۍ سۭتۍ آسان۔ اور پتہٕ چھِ أسۍ لام پران، وٕچھ سا، ولا الضالین۔ ٹھیٖک چھا حظ؟ تھٲیِو دھیان۔ ووجدک ضالا فہدی۔ اور حروف مد کے بعد کیا آ رہا ہے؟ تشدید چھِ یِوان، چھِنہ؟ تشدید یُس حروف چھِ آسان، یہِ چھِ أسۍ پٔتمِس حروفس سۭتۍ اکھ رلاوان، بیٚیہِ چھِ اتھ منٛز تھوڑا سختی گژھان قٲیِم، ٹھیٖک چھا؟ اور حروف مد کے بعد اگر تشدید آو، گۄڈٕ چھِ أسۍ، یعنی حروف مد کھینچان اور أتھۍ منٛز چھِ أسۍ پتہٕ یہِ حروف انان اور آرام سان چھِ أسۍ پتہٕ یَلہٕ ترٛاوان آوازِ منٛز۔ ووجدک ضالا فہدی، ووجدک ضالا فہدی۔ فإذا جاءت الطامة الكبرى، طام، میٖم چھُ، میٖمٕچ آواز أتھۍ منٛز اَنان۔ یعنی الف مدہ یُس چھُ، یعنی یہِ حروف مد چھُ، حروف مدس سۭتۍ چھِ أسۍ کنیکٹ کران میٖمٕچ آواز، پتہٕ چھِ میٖمٕچ آواز ترٛاوان یَلہٕ۔ جا، ہاں، صا، طامة الكبرى۔ بیٚیہِ چھُ اَسہِ پوٚرمُت، اگر ییٚمہِ ساتہٕ میٖمَس پٮ۪ٹھ یا نوٗنَس پٮ۪ٹھ تشدید آسہِ، تَتھ منٛز چھُ غُنہ کران، ٹھیٖک چھا؟ فإذا جاءت الصاخة، صاخة، صاخة، ٹھیٖک چھا؟ تھٲیِو سا دھیان۔ ولا تحاضون على طعام المسكين، ولا تحاضون، تحاضون على طعام المسكين۔ یہِ چھُ حروف مد بہٕ ہیٚچھناوو تۄہہِ کِتھ کٔنۍ چھُ پَرُن۔ وَإِذَا رَأَوْهُمْ قَالُوا إِنَّ هَٰؤُلَاءِ لَضَالُّونَ، لَضَالُّونَ، لَضَالُّونَ۔ ٹھیٖک چھا؟ ماشاء اللہ۔ اَمہِ پَتہٕ چھُ حروف تختی نمبر 21۔ حروف مقطعات۔ حروف مقطعات کَمَن حروفَن چھِ وَنان أسۍ؟ یِم حروف سوٗرَن گۄڈٕنٮ۪تھ چھِ یِوان، یعنی سوٗرَن ہٕنٛدۍ ناو تہِ ہٮ۪کو یِمَن ؤنِتھ، یا یِم چھِ تِم حروف یِمَن ہٕنٛدۍ مطلب چھِ خٲلی خۄدا صٲبَس پَے۔ اسی لیے چھِ یِمَن حروف مقطعات وَنان۔ اور یِم چھِ پَرٕنۍ آسان الگ الگ، یِم چھِنہٕ رَلٲیِتھ آسان پَرٕنۍ کینٛہہ، بیٚیہِ چھِ یِمَن پٮ۪ٹھ مَد آسہِ، یِم چھِ زیٖٹھۍ پٮ۪وان پَرٕنۍ۔ جیسے الف لام میم، الف لام میم صاد، أکسٕے شاہَس منٛز پٮ۪وان پَرٕنۍ سٲری۔ الف لام را، الف لام میم را، کاف ہا یا عین صاد، طہ، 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 طاسین میم، طاسین، یاسین، صاد، حامیم، حامیم، عین سین، قاف، قاف، نون۔ تہٕ أزکِس یَتھ لیکچرَس منٛز یُتُے، اِنشاء اللہ پَرو أسۍ صُبحن اِنشاء اللہ نوٚو لیکچر۔ تہٕ السلام علیکم ورحمۃ اللہ۔